دعوہ کرن کیا مگر توہی تہ مے دتوک یم کتھ ہنز ہس دتوکن کہ اے مسلمانو رب سند وت منزن یہ حال چھو یہ واقعہ توہی ہس دون ان صلاتی و نسکی و محیایا و مماتی للہ رب العالمین میون زندہ روزن میون مرن مین قربانی کرنن میون وتن بہن پریت کی یہ گوس آسن کم سند خاطر حضرت اللہ جل شانہ سند خاطر یہ گوس سوری آسن تہندے خاطر مگر افسوسک مقام چھو اچھن ون پن اولاد ذبح کرن کی اچھن پن اولاد قربان کرن کی بلکہ اس ونک تہ کرن اک جانور کرن پروردگار سند وت منزن قربان ات خاطر گژھ انسانس دل و دماغ آسن گوڈ پٹھے تیار یتھے ون عید چھ واتن ام پتن چھ مس خیال ون مے ہسا چھ ون کیا کرن قربان کرن اور پتہ چھ سوچن ونے چھ آز قربانی ہن جانور وہن ساسن یون ونے چھ ترہن ساسن یون ون چھ مے یوت طاقتن کہین تہ حالانکہ اگر امس شخصس حساب لگاؤ ام کتہ چھ تموک وری یسن اگر امس حساب لگاؤ ام کتہ چھ سگریٹ وری یسن اگر امس لگاؤ حساب یہ کولڈ ڈرنک آئس کریم تو باقی چیز ام کتہ چھ ماز کتس کھون وری یسن اور ام کتہ عیوشی کر پور وری یسن ایکسکرشنن پٹ کتہ خرچون پور وری یس اگر امس حساب لگاؤ مے چھ باسن سو آس 10 ساس 20 ساس پیٹ پیٹ آس اور بچن کتہ خرچہ دتن باقی چیز ام کتہ لٹو یہ چھ گیون ولس 20 ساس روپیے کن سیزنس دون یہ چھ 30 ساس روپیے گیون ولس دون مگر یتھے ون قربانی ایام وت اوتن تان چھ امس ہسے کہ قربانی مے پٹ واجب چھ امس چھ تکن ہسے ون قربانی ایام وت ون آو یہ ہسن افسوس ہے ون کیا کر یہ حال چھ ترہن ساسن قربان مے چھ ون یوت طاقت کی اگر یہ تیوت آسا امس آسا دماغس مزن امس آسا دلس مزن کہ قربانی چین واجن مے پٹھے واجب چھ قربانی مے اللہ تعالیٰ ہن یوت مال سوزمت چھ امس آسا پائی پائی روپیہ روپیہ سمرومت امس آسا ونکنس تیوت جمع گومت پتہ فرموس محمد عربی صلی اللہ علیہ وسلم فرموس اے قربانی کرن والا یل قربانی کرک پن دل تھز خوش پن نیت تھز درست مے دی پروردگار ام بدل ثواب اگر یس نیت آسی پگہ آسی روز محشر گھی قائم نار ہی ان یہ جانور ہی ان یہ مزباغ تھون یہ جانور یہ دین نارس امس کن پکن کہین تہ دیس نا پکن مگر افسوس ون کرتو ات مخالف سمت وشتو وتن یمس شخصس مال تہ باقی چیز چن مگر یہ چھ قربانی کرنے خاطر تیار اور مے ون تہ پتم لٹن کور مے عرضن کمس شخصس پہ قربانی گھن واجبن اگر وچھو ون مے چھ باسن گھر گھر چھ فرد فرد قربانی واجبن آز چھ گھن 2.5 تول چاندی ہند قیمت یم رسول پاک صلی اللہ علیہ وسلم سندس دورس من زہت درہم آسان اور سہ آز پریزنٹ دورس من 712 گرام چاند سہ گھن آز 2.5 ساس روپیے گو یمس شخصس 2.5 ساس روپیے موجود قرض ورض ٹھن 2.5 ساس روپیے موجود امس شخصس شریعت ون ثاسا چھ امیر پروردگار سندین نظرن من ثاسا چھ قربانی گھن واجب ثاسا چھ قربانی گھن ونتو خدا را کشمیرس من کس شخصا چھ یہ شام بچہ زیون صبح تمس ماسو تو پفو تیت گفٹ انم تمس تن 30 ساس 40 ساس 50 ساس روپیے سہ گو الگ سوال نابالغس پہ قربانی مگر بس عرض کران کہ کت واتین اس کیا ذہن من ون پان ہچن رسول اللہ صلی اللہ علیہ وسلم فرموک دعا ازو پڑھن کم وز ہاں قربانی وز ون ازو تمہ زبان سی ان صلاتی و نسکی و محیایا و مماتی للہ رب العالمین سوری میون زون میون مرن میون خون قطر میون ماز میان رگ سوری پروردگارس خاطر مگر قربانی کرنے خاطر چھ تیار کہین چھ قربانی کرنے خاطر تیار اس لیے گھ مسلمان ہوشس من یون قربانی ہند ایام چھ ان والین آ اس لیے تھو یاد 10 ذی الحج 10 ذی الحج اور 12 ذی الحج غروبس تانیت چھ احنافن ہند فتوا علماء کرام ہند فتوا کہ یمن ترین دہن چاہے دہس من چاہے رات رات من ات من بہم اثر غروبس تانیت قربانی کریں جائزن امس شریعت یہ حکم دون اس لیے یہ مسلمان ہوشس من یمس 2.5 ساس روپیے موجود امس شریعت ون ثاسا چھ قربانی لازمن کریں اللہ تعالیٰ دین ان سارے کتن پہ عمل کرنک توفیق نمبر